عزیز بچو اسلام علیکم، بہٕ چھس تہنٛز کشمیری میم تۄہہِ برونٛہہ کَنہِ بیٚیہِ اَکہِ پھِرِ حٲضِر۔ مےٚ چھِ اُمید زِ تُہۍ ٲسِو پنٛنٮ۪ن گَرَن منٛز ٹھیٖک ٹھاک پٲٹھۍ۔ پٲنٛژمہِ جمٲژ ہٕنٛز شُرۍ کَڑن پَنٕنۍ کٲشِر کِتاب صفہٕ نمبر 33، سبقَس چھُ ناو زٕ کَتھٕ۔ ڈاکٹر شُریو، تۄہہِ آسہِ پَتہ یِم زٕ کَتھٕ، أکِس چھِ ناو تٲج بَٹُن کان، بیٚیِس چھِ ناو مٔسَس تہِ کَپَس۔ یُس یِم کَتھٕ یِم چھِ اَصلی لُکہٕ کَتھٕ۔ لُکہٕ کَتھٕ گٔے تِم یِم زَبٲنۍ اَکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تانۍ واتان چھِ، تَتھ چھِ وَنان لُکہٕ کَتھ، فیری ٹیلٕز۔ تہٕ أسۍ پَرو آز یہِ اَکھ کَتھ، یَتھ چھِ ناو تٲج بَٹُن کان۔ تیٖر اَندٲزی کان وُگرایہِ قرض دار کَتھ، کان گٔے تیٖر لایُن۔ دَپان بَڑٕ شاہنِس دورَس منٛز لوٚگ اَکہِ دۄہ تیٖر اَندٲزی ہُنٛد مُقابلہٕ۔ تیٖرَس چھِ کٲشِر پٲٹھۍ کان تہِ وَنان۔ دَپان أکِس بٔڑِس مٲدانَس منٛز سَمے شہرٕکۍ سٲری لُکھ، بادشاہ تہِ درٛاو مُقابلہٕ وٕچھنہِ۔ اَکھ نِشان آو ژارنہٕ تہٕ فوج کٮ۪ن بَڑٮ۪ن تیٖر اَندازَن ووٚنُکھ تیٖر لایُن۔ اَکھا اَکھا چھِ تیٖر لایان مگر نِشانَس چھِنہٕ کٲنٛسہِ لَگان۔ بادشاہ سَپُد مایوٗس، وٕچھَن وٲلۍ تہِ گٔے کِتھ تام۔ أتھی منٛز درٛاو لُکو منٛز اَکھ زُنا، أمِس اوس ناو تٲج بَٹ۔ بادشاہَس دوٚپُن بہٕ تہِ لایہِ ہا اَکھ کان۔ تَس آو کان لاینُک اِجازت دِنہٕ۔ أمۍ اوس نہٕ اوٚتام زانٛہہ تہِ کان لویمُت۔ تٲج بَٹَن لوے یَشا کٔرِتھ کان، کان لوٚگ نِشانَس، سَرویو کوٚرُکھ ژَرِپوٚپ تہٕ مرحبا۔ بادشاہ گوٚو خۄش تہٕ بَنووُن تٲج بَٹ پنٛنہِ فوجُک کَمانڈَر۔ تَنے پٮ۪ٹھ آز تام ییٚلہِ تہِ کٲنٛسہِ تَگنہٕ رُستٕے کُنہِ کامہِ منٛز سَزَر چھُ گژھان، کٲشِر چھِ دَپان أمِس ہَسا گوٚو تٲج بَٹُن کان۔ ڈاکٹر شُریو، تۄہہِ آسیو وٕچھمُت اَکثَر چھِ کٲشِر پرٛٲنۍ لُکھ یِم چھِ، سٲنۍ بُزَرٕگ یِم چھِ، یِم چھِ کَتھِ پٮ۪ٹھ وَنان کٲنٛسہِ تہِ تَگہِ کانٛہہ کٲم ہنٛگ تہٕ منٛگَے، یِم چھِ وَنان ہے أمِس ہَسا گوٚو تٲج بَٹُن کان۔ اَتھ تۄہہِ چھا پَے تٲج بَٹُن کان گوٚو یی دَپان بادشاہ صٲب ییٚلہِ بَڑشاہ سٕنٛز حکوٗمَت ییٚتہِ ٲس۔ دَپان تٔمۍ سٕنٛدِس دورَس منٛز لوٚگ اَکہِ دۄہ تیٖر اَندٲزی ہُنٛد مُقابلہٕ۔ کیٛاہ لوٚگ تیٖر اَندٲزی ہُنٛد مُقابلہٕ؟ یُس یہِ تیٖر چھُنہ، تیٖرَس چھِ کٲشِر پٲٹھۍ کان لایُن تہِ وَنان۔ کان، اَکھ گٔے ہُہ کان، کُس کان؟ کَنہِ کان، یِم حظ کَنہِ وَنہِ چھِ کَڑان۔ نہ، یہِ گٔے بیٛاکھ، یہِ گوٚو تیٖر۔ دَپان مُقابلہٕ لوٚگ شہرکِس أکِس بٔڑِس مٲدانَس منٛز تہٕ اَتہِ أنِکھ واریاہ یِم بٔڑۍ بٔڑۍ فوجی کَمانڈَر ٲسۍ، تیٖر انداز تیٖر یِم لایان ٲسۍ، تہٕ دَپان تِم أنِکھ سٲری اور تیٖر لاینہِ۔ تہٕ دَپان یِم یِم فوجی کَمانڈَر یِم بٔڑۍ بٔڑۍ یِم چھِ، دَپان اَکھ نِشانہ آو ژارنہٕ، دوٚپُکھ یِمَن تُہۍ لٲیِو سا اَتُک تیٖر کان لٲیِو۔ دوٚپُن سٲری لٔگۍ اَکہِ اَکہِ تیٖر لاینہِ مگر نِشانَس پٮ۪ٹھ آو نہٕ کٲنٛسے لاینہِ۔ یُتھُے بادشاہَن وٕچھ، یہِ گوٚو سٮ۪ٹھاہ مایوٗس۔ أمۍ ووٚن وٕچھ تہٕ میٛٲنۍ فوجِکۍ عیٖد بٔڑۍ بٔڑۍ کَمانڈَر، یِمَن چھُنہٕ نِشان کٲنٛسے سیوٚد گژھان۔ تہٕ دَپان سٲری چھِ وٕچھان یِم گٔے کِتھ تام۔ دَپان أتی اَتہِ اوس واریاہ جَمگَٹھ، واریاہ لوٗکَن ہُنٛد مجمہٕ اوس۔ اَتہِ درٛاو اَکھ نَفرا تٔمِس اوس ناو تٲج بَٹ۔ تٔمۍ ووٚن بادشاہَس، بادشاہ صٲب تُہۍ دیٖتو مےٚ اِجازت، بہٕ تہِ لایہِ ہا اَکھ تیٖر دٔرِتھ۔ بادشاہَن دوٚپمَس چلو اِجازت چھی۔ دَپان أمۍ شخصَن اوس نہٕ اوٚتانۍ زانٛہہ تہِ تیٖر لوٚگمُت، زانٛہہ تہِ کان لوٚگمُت۔ دَپان تٲج بَٹھ ووت، أمۍ لوگ یَشاہ کٔرِتھ کان، تہٕ یہِ کان لوٚگ سیوٚدُے نِشانَس۔ سٲری گٔے خۄش تہٕ وٲیِکھ تالی، بَجووُکھ ژَرِپوٚپ، ژَرِپوٚپ گٔے کٕلیپٕس کَرُن، تالی بَجاوٕنۍ، تہٕ کوٚرہَس مرحبا۔ بادشاہ گوٚو سٮ۪ٹھاہ خۄش، تہٕ أمۍ بَنوو یہِ تٲج بَٹھ پنٛنہِ فوجُک کَمانڈَر۔ دَپان ٹاٹھو شُریو، تَنَے پٮ۪ٹھ آو آز تام ییٚلہِ تہِ کٲنٛسہِ تَگنہٕ رُستٕے کانٛہہ کٲم چھِ تَگان، سَزَر چھُس کُنہِ کامہِ منٛز گژھان، کٲشِر چھِ دَپان أمِس ہَسا گوٚو تٲج بَٹُن کان۔ تہٕ ٹٲٹھو شُریو، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ سورُے سَمٕجھ آمُت۔ اِنشاء اللہ سَمکھو أسۍ پَگاہ دوٚیمِس ویٖڈیوَس منٛز، گژھِ بیٚیہِ مُلاقات۔ توٚتامَتھ اللہ حافِظ۔